بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ Welcome چھُ تۄہہِ بیٚیہِ اَکہِ لَٹہِ سانہِ یَتھ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ دیسی ذائقہ وِد اِنشا۔ ویٖڈیو سٹارٹ کرنہٕ برونٛٹھ، اگر تُہۍ سانہِ چَنلہِ پٮ۪ٹھ نٔے چھِو، سٲنۍ یوٗٹیوٗب چَنل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک تہٕ شیئر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ آز بَناوو أسۍ چِکن کوٚرما، ییٚمِچ ریسِپی بہٕ تۄہہِ سۭتۍ شیئر کَرٕ، تہٕ کَرو أزیُک ویٖڈیو سٹارٹ۔ ریسِپی بَناونہٕ خٲطرٕ نِیو أسۍ ییٚتٮ۪ن بانہٕ اَکھ، اَتھ منٛز ترٛاوو وۄنۍ أسۍ آب، بیٚیہِ ترٛاوو وۄنۍ أسۍ اَتھ منٛز نُن چَمچہٕ زٕ، لیٚدٕر چَمچہٕ زٕ، سَبٕز ٲلہٕ، بٕڈٕ ٲلہٕ تہٕ دالچیٖن۔ اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ اَتھ منٛز کۄکُر، یُس أسۍ گۄڈٕنٮ۪تھٕے صاف کٔرِتھ اوس تھوٚمُت۔ وۄنۍ تھاوو أسۍ اَتھ پٮ۪ٹھٕ ٹھانٛڈ تیٖتِس کالَس، ییٖتِس کالَس اَتھ پھٕکَر لَگہِ۔ 10 مِنٹہِ بعد تُلو وۄنۍ أسۍ ییٚتٮ۪ن ٹھانٛڈ تھوٚد۔ تُہۍ ہیٚکِو وٕچھِتھ، اَتھ چھُ اَصٕل پٲٹھۍ پھٕکَر لوٚگمُت۔ یَپٲرۍ نِمو وۄنۍ أسۍ تیٖتِس کالَس بیٛاکھ بانہٕ، اَتھ منٛز ترٛاوو وۄنۍ أسۍ تیٖل۔ تیٖل یُتھُے گرم گژھِ، اَتھ منٛز ترٛاوو وۄنۍ أسۍ یہِ کۄکُر، یہِ کَرہون أسۍ اَصٕل پٲٹھۍ فرٛاے۔ تُہۍ ہیٚکِو وٕچھِتھ، کۄکُر چھُ ییٚتٮ۪ن اَکہِ سایڈٕ فرٛاے گوٚمُت، وۄنۍ کَرہون أسۍ یہِ بیٚیہِ سایڈٕ تہِ یِتھَے پٲٹھۍ فرٛاے۔ کۄکُر یُتھُے فرٛاے گژھِ، اَمہِ پَتہٕ کَڑو وۄنۍ أسۍ یہِ أکِس پَلیٹَس منٛز نٮ۪بَر۔ وۄنۍ ترٛاوو أسۍ أتھۍ تِلَس منٛز رُہُن تہٕ گَنٛڈٕ۔ رُہُن تہٕ گَنٛڈٕ چھِ ییٚتٮ۪ن اَسہِ اَصٕل پٲٹھۍ فرٛاے کَرُن، ییٖتِس کالَس نہٕ یہِ گولڈَن برٛاوُن گژھِ۔ گَنٛڈٕ یُتھُے فرٛاے گژھِ، اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ اَتھ منٛز آبہٕ کَپ اَکھ، بیٚیہِ ترٛاوو وۄنۍ أسۍ اَتھ منٛز مَرژٕوانٛگَن چَمچہٕ زٕ، بٲدیان پاوڈَر چَمچہٕ اَکھ، لیٚدرِ چَمچہٕ اَکھ تہٕ نُن چَمچہٕ اَکھ۔ یِم سٲری مصالہٕ کَرو وۄنۍ أسۍ ییٚتٮ۪ن اَصٕل پٲٹھۍ مِکٕس۔ اَمہِ پَتہٕ کَرو وۄنۍ أسۍ اَتھ منٛز زامُت دۄد ایڈ۔ وۄنۍ دِمو أسۍ اَتھ لگاتار کھَلَن کھَلَن، ییٖتِس کالَس اَتھ گرٛٮ۪کھ یِیہِ۔ تُہۍ ہیٚکِو ییٚتٮ۪ن وٕچھِتھ، اَتھ آیہِ گرٛٮ۪کھ۔ وۄنۍ پرٛارو أسۍ تیٖتِس کالَس، ییٖتِس کالَس اَمِچ گرٛیوی کَم گژھِ۔ یُتھُے اَمِچ گرٛیوی کَم گژھِ، اَمہِ پَتہٕ کَرو وۄنۍ أسۍ اَتھ منٛز یہِ کۄکُر ایڈ۔ یہِ کَرو وۄنۍ أسۍ اَتھ سۭتۍ اَصٕل پٲٹھۍ مِکٕس۔ اَمہِ پَتہٕ کَرو وۄنۍ أسۍ اَتھ منٛز چِکَن سٹاک ایڈ۔ وۄنۍ تھاوو أسۍ اَتھ پٮ۪ٹھٕ ٹھانٛڈ تیٖتِس کالَس، ییٖتِس کالَس اَمِچ گرٛیوی کَم گژھِ۔ 10 مِنٹہِ بعد تُلو وۄنۍ أسۍ ییٚتٮ۪ن ٹھانٛڈ تھوٚد۔ تُہۍ ہیٚکِو وٕچھِتھ، اَمِچ گرٛیوی چھِ کَم گٔمٕژ۔ وۄنۍ کَرو أسۍ اَتھ پٮ۪ٹھٕ گارنِش کسوٗری میتھ۔ ماشاء اللہ، تُہۍ ہیٚکِو ییٚتٮ۪ن وٕچھِتھ، چِکن کوٚرما چھِ بالکل تیار۔ فرٛٮ۪نٛڈٕس، اگر تۄہہِ سون أزیُک ویٖڈیو پسنٛد آسِوٕ آمُت، سٲنۍ یوٗٹیوٗب چَنَل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک تہٕ شیئر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ اللہ حافظ۔